قال تبارك وتعالى في قرآن المجيد: بسم الله الرحمن الرحيم، فاقرؤوا ما تيسر من القرآن أو زد عليه ورتل القرآن ترتيلا۔ خداوند متعال چھُ قرآنس منٛز فرماوان، فاقرؤوا، یوٗتاہ تہِ ہیٚکِو تیوٗتاہ پٔرِو تلاوت، تیوٗتاہ پٔرِو قرآنٕچ تلاوت۔ فاقرؤوا ما تيسر من القرآن، مگر کِتھ کٔنۍ پٔرِو؟ ورتل القرآن ترتيلا، تہٕ قرآن پٔرِو ترتیٖلس منٛز۔ تہٕ أتھۍ آیتہِ پٮ۪ٹھ عمل کرنہٕ کِس سلسلس منٛز چھِ اَسہِ تۄہہِ خٲطرٕ یِم آن لاین تہٕ آف لاین کلاسز أنۍمٕتۍ۔ یِتھ کٔنۍ تُہۍ زانان چھِو، أسۍ ٲسۍ ماہِ مبارک رمضانس منٛز اکھ اکھ ویٖڈیو اپلوڈ کران تجویٖد ہُنٛد۔ انشاءاللہ سُہ روزِ تِتھَے کٔنۍ جٲری۔ ہفتس منٛز آسن اکھ یا زٕ ویٖڈیو انشاءاللہ تُہنٛدِس خدمتس منٛز اپلوڈ یِوان کرنہٕ، تاکہِ تُہۍ ہیٚکِو استفادٕ کٔرِتھ تِمن ویٖڈیوَن پٮ۪ٹھ تہِ۔ بیٚیہِ اگر تُہۍ یژھان چھِو آف لاین تہٕ آن لاین کلاسن منٛز شرکت کرٕنۍ، آف لاین کلاسو خٲطرٕ یِم زن اَسہِ دُبارٕ شروٗع کٔرۍ تہٕ ماہِ مبارک رمضان برونٛہہ تہِ ٲسۍ چلان تہٕ وٕنکیٚس تہِ چھِ چلان۔ یِم سٹوٗڈنٹ یِوان چھِ، تِمن چھِ پتہ ٹایمنگ کیٛاہ چھِ۔ البتہ یِمن نہٕ پتہ چھِ، تِہنٛدِ خٲطرٕ کرو عرض زِ آف لاین کلاسز چھِ اَسہِ ماگمس منٛز آسان، بابا پورہ ماگام۔ تُہۍ ہیٚکِو سانٮ۪ن نمبرن پٮ۪ٹھ رٲبطہٕ کٔرِتھ تہٕ ٹایمنگ تہِ حٲصِل کٔرِتھ۔ صُبحٲے چھِ 6:30 بجے پٮ۪ٹھ 8:30 تام ٹایمنگ آسان۔ تُہنٛز ایج ٲسۍتن کینٛہہ تہِ، تُہۍ ہیٚکِو اتھ کلاسن منٛز شرکت کٔرِتھ۔ امہِ پتہٕ چھِ شامن 4:30 یا 5 بجے پٮ۪ٹھ 6:30 تانٮ۪تھ یِم کلاسز آسان، یِم زن آف لاین کلاسز چھِ۔ آن لاین کلاسن خٲطرٕ اگر تُہۍ یژھان چھِو شرکت کرٕنۍ، اگر نہٕ تُہۍ ہیٚکِو آف لاین کلاسن منٛز شرکت کٔرِتھ، آن لاین کلاسو خٲطرٕ چھِ ہفتس منٛز ژور دۄہ آسان۔ تہٕ تُہۍ ہیٚکِو یِمن ژورن دۄہن یِمن کلاسن منٛز شرکت کٔرِتھ، یِمن منٛز تُہۍ بہتریٖن پٲٹھۍ ہیٚچھِو قرآن کریم کِتھ کٔنۍ چھُ پرُن، قرآن کریم کِتھ کٔنۍ ہیٚکِو آوازِ منٛز پٔرِتھ، تصحیح نماز، تصحیح اذان یِیو تۄہہِ ہیٚچھناونہٕ زِ اذان کِتھ کٔنۍ چھِ پرٕنۍ، نماز کِتھ کٔنۍ چھِ پرٕنۍ، تہٕ یِم زن ذکر و اذکار چھِ صحیح انداز منٛز کِتھ کٔنۍ پرو أسۍ۔ اگر أسۍ صحیح پرو، تیٚلے چھِ سٲنۍ یِم عملہٕ تہِ قبوٗل، ییٚمہِ ساتہٕ أسۍ صحیح پرو۔ گوٚو کوٗشِش چھِ اَسہِ کرٕنۍ یِمن کلاسن منٛز شرکت کرٕنۍ۔ اگر تُہۍ یژھان چھِو یِمن آن لاین تہٕ آف لاین کلاسن منٛز شرکت کرٕنۍ، تُہۍ ہیٚکِو سانٮ۪ن یِمن نمبرن پٮ۪ٹھ رٲبطہٕ کٔرِتھ، تُہۍ ہیٚکِو یِمن کلاسن منٛز شٲمِل گٔژھِتھ تہٕ یِم کلاسز تُہنٛدِ خٲطرٕ چھِ واریاہ زیادٕ مُفیٖد۔ تہٕ ییٚمہِ ساتہٕ تُہۍ قرآن ہیٚچھِو اصٕل پٲٹھۍ پرُن، قرآن ہیٚچھِو آوازِ منٛز پرُن، تہٕ تَمہِ پتہٕ اَمیُک ترجمہٕ تہٕ مفاہیٖم تہِ یی تۄہہِ پرناونہٕ، تَمہِ پتہٕ یی اَمیُک ترجمہٕ تہِ پرناونہٕ، تاکہِ اَمہِ پتہٕ ییٚلہِ اَسہِ سمجھ یی أسۍ کیٛاہ چھِ پران، تہٕ أسۍ کرو پتہٕ قرآن کریٖمس پٮ۪ٹھ عمل تہِ۔ تِکیٛازِ خداوند متعال چھِ فرماوان، افلا یتدبرون القرآن۔ اَسہِ پزِ قرآن کریم صرف پرنُے یوت نہٕ کینٛہہ، بلکہِ اتھ پٮ۪ٹھ پزِ اَسہِ تدبر تہِ کرُن، غور و فکر کرُن، تہٕ اتھ پٮ۪ٹھ پزِ اَسہِ عمل کرٕنۍ۔ تہٕ یہِ ویٖڈیو واتنٲیزیو پننٮ۪ن تمام دوستن تانٮ۪تھ، یِم زن یژھان آسن یتھ بہتریٖن فضاہس منٛز شٲمِل گژھُن، یِم زن یژھان آسن خداوند متعال سُنٛد کلام پرُن، یُس زن تمام کتابو کھۄتہٕ افضل چھِ، یہِ کلام یژھان پرُن، تِمن خٲطرٕ، تِہنٛدِ خٲطرٕ کٔرِو یہِ ویٖڈیو شیئر، تہٕ خداے سٕنٛدِ رضا خٲطرٕ کٔرِو یہِ ویٖڈیو شیئر، تاکہِ یِمن نیٖڈ آسہِ، یِم یژھان آسن قرآن کریم ہیٚچھُن، تِم کرن اسہِ سۭتۍ رٲبطہٕ، تاکہِ تِہُنٛد قرآن پرُن گژھِ درست۔ تہٕ اُمید چھُس کران زِ تُہۍ کٔرِو یہِ ویٖڈیو شیئر، پننٮ۪ن دُعاہن منٛز تھٲیزیو یاد۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔